وعلیکُم السلام۔ مےٚ چھُ ناو فاطمہ گُڈوٗ۔ بہٕ چھَس سٔتمہِ جمٲژ ہٕنٛز طٲلبہِ علم۔ آز چھُ سون موضوع ترٛٮ۪ن لُکہٕ کَتھٕ۔ لُکہٕ کَتھٕ چھےٚ زبانہِ زبانہِ اَکہِ پُیہِ پٮ۪ٹھ بیٚیِس پُیہِ تام واتان روزان۔ لُکہٕ کَتھَن منٛز چھِ عقلہِ وٮ۪ژھٕنۍ واقعہٕ آسان تہٕ تِم کِردار یِم نہٕ اَصلی زِندگی منٛز آسٲنی چھِ۔ اَتہِ چھِ کُلۍ کٔٹۍ، حیوان تہِ کَتھٕ کَران۔ معلوٗم چھُنہٕ روزان زِ یِم چھےٚ بیٚیہِ زَمینہٕ۔ اَما پوٚز، لُکہٕ کَتھَن منٛز چھِ بَڑٕ لُطُف آسان۔ وۄنۍ کَرِ اَسہِ برٛونٛہہ کَنہِ طیبہ منظوٗر پَنُن لُکہٕ کَتھ پیش۔ شالہٕ جمع کٔرِتھ۔ دَپان شالہٕ لوٚگ اَکہِ دۄہ شہر کُن، زوٗن أرزِ بیوٗٹھ رُمِل ہَتَن کُن ژوٗرِ۔ شام سپدِتھ درٛاو کوٗچ کوٗچ جنٛگلَس کُن۔ بدقٕسمتی کِنۍ پیٚیہِ ہونٮ۪ن نظر تہٕ دورییَس پَتہٕ۔ شال ژاو أکِس رنٛگٕرۍ بانَس منٛز۔ رنٛگٕرۍ اوس رنٛگہٕ آب بٔرِتھ ٹھٹھٕ وٲٹۍ ہرسَے پٮ۪ٹھ تھوٚومُت۔ شال آو أتھۍ ٹھٹھٕ وَکھلِس منٛز لاینہٕ تہٕ لوٚگُس رنٛگہٕ گۄڈٕ۔ ہونٮ۪و ژھور اورٕ یورٕ مگر اَتھِ آکھ نہٕ۔ تسلی گٔژھِتھ ژٔلۍ۔ شال درٛاو ژوٗرِ ژوٗرِ تہٕ ووت راتو راتھ جنٛگلَس منٛز۔ پَگاہ وُچھ ساروِیو شالو رنٛگہٕ دار جانوَرا تہٕ سَمییَس أنٛدۍ أنٛدۍ۔ دوٚپہَس، "ژےٚ ہیوٗ رنٛگہٕ جانوَرا تہِ چھُنہٕ اَسہِ یَتھ وَنَس منٛز زانٛہہ وُچھمُت۔ ژٕ چھِکھ اَسہِ رنٛگہٕ رنٛگہٕ ظُلُم کَران۔ أسۍ بَناوہوتھ ژٕ پَنُن پادشاہ۔" شالَس کھوٚت یہِ بوٗزِتھ اِمام ہیوٗ، کَلہٕ سۭتۍ کوٚرُن آنکار، یِتھ پٲٹھۍ بَنیٛاو رنٛگہٕ دار شاہ سارنٕے ہُنٛد جمع دار۔ اَکہِ دۄہ چھِ سٲری شاہ جمع دارَس أنٛدۍ أنٛدۍ بِہِتھ۔ أکۍ شالَن دِژ ٹوٚنٛگ، عادتہٕ مۄکھٕ لٲگۍ سٲری شاہ ٹوٚنٛگ دِنہِ۔ جمع دارَس تہِ روٗد نہٕ پانَس تام، جمع دٲری گٔیَس مٔشِتھ تہٕ لوٚگ شالَن سۭتۍ ٹوٚنٛگ دِنہِ۔ شالو یَم جمع دار سٕنٛز ٹوٚنٛگ بوٗز، دوٚپُکھ، "اوہو، یہِ تے شالٕے چھِ، أمۍ کَتھ پٮ۪ٹھ بٔلۍ جمع دار لوگمُت؟" ساروٕے شالو کوٚرہَس یکدم حملہٕ تہٕ کوٚڑُکھ ٹان پان۔ وۄنۍ کَرِ اَسہِ برٛونٛہہ کَنہِ ثنا رشیٖد پَنُن لُکہٕ کَتھ پیش۔ گۄسٲنۍ تہٕ کوٗر۔ دَپان أکِس وَنَس منٛز اوس گۄسٲنۍ اَکھ۔ سُہ اوس دۄہ راتَس دَجہِ سٕنٛز عبادت کَران۔ نَکھَے ٲسٕس اَکھ گَگَر کوٚش۔ اَمہِ منٛز ٲس اَکھ کھرِٛج نیران تہٕ أتھۍ وَتَس منٛز اوس گۄسٲنِس شانَن کھَسان۔ گۄسٲنِس گٔے ہَنہٕ ہَنہٕ اَمہِ سۭتۍ ماے۔ تٔمِس آو خیال، ہرگاہ یہِ کھرِٛج مےٚ کوٗر آسہِ ہا، شُٹھَس کَرِ ہا خدمت۔ اَکہِ دۄہ کوٚرُس گۄسٲنۍ منتر تہٕ کھرِٛج بَنے لۄکٕٹ شکیٖل کورِ ہن۔ دۄہ دۄہ گوٚو گُزران تہٕ یہِ کورِ ہن گٔے جوان۔ وۄنۍ لٔج گۄسٲنِس أمۍ سٕنٛز خانٕچ فِکر۔ کورِ دوٚپُس، تَس گژھِ ساروٕے کھۄتہٕ وۄلُر مہراز آسُن۔ گۄسٲنۍ سوٗنٛچ زِ آفتاب ہیوٗ طاقت وول چھُنہٕ کانٛہہ۔ گوٚو تہٕ ووٚنُن آفتابَس پَنُن مقصد۔ آفتابَن ووٚنُس، میٛانہِ کھۄتہٕ طاقت وول چھُے اوٚبُر۔ سُہ چھُ میٛٲنۍ تَژَر تہٕ میٛٲنۍ شکل کھٹان۔ گۄسٲنۍ گوٚو اوٚبرَس نِش تہٕ تٔمۍ ووٚنُس، میٛانہِ کھۄتہٕ زیادٕ طاقت وول چھُے واو۔ اَکہِ جوٚٹہٕ چھُم چھَلہٕ چھانٛگَر کَران۔ گۄسٲنۍ گوٚو واوَس۔ واوَن ووٚنُس، میٛانہِ کھۄتہٕ تہِ زیادٕ طاقت وول چھُے بال۔ یہِ چھُے نہٕ مےٚ برٛونٛہہ کُن پَکنہٕ دِوان۔ گۄسٲنۍ گوٚو بالَس تہٕ ووٚنُس پَنُن مقصد۔ بالَن ووٚنُس، بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ بَڑودار طاقت وول، مگر مےٚ تہِ چھِ بیٛاکھ وَلوَر أنٛدٕرۍ پھوٗران۔